السلام علیکم۔ رۄہنہٕ گوٗل یُس رۄہنس چھُ نیران، امیُک آنچار گژھِ بنٲیِتھ کھیوٚن، واریاہ مزٕ دار۔ یُس یہِ رۄہنہٕ گوٗل چھُ، اتھ چھِ قٕسمہٕ وٲرۍ نیامژٕ بنان، تہٕ تِمو نیامژو منٛز چھُ اکھ نیامژ یہِ آنچار۔ یہِ آنچار چھُ گژھان وایوُن تہِ، بیٚیہِ اگرے بازرٕ انو، یہِ چھُ واریاہ درٛوگ تہِ آسان۔ وۄمید چھِ تۄہہِ تہِ یِیوٕ یہِ أزیُک آنچار پسنٛد۔ پٔکِو کرو شروٗع۔ بہٕ درٛاوُس پننِس آنٛگنس منٛز تہٕ ییٚمہِ ؤریُک رۄہنہٕ فصل چھُ تیار۔ سٲنِس آنٛگنس منٛز چھِ یِمن پوشہٕ بیڈن منٛز اسہِ رُہن وۄپدومُت۔ اگرے أسۍ از رۄہنس نظر دِمو، یتھ چھُ پٮ۪ٹھٕ یہِ گوٗل نیران، یتھ زن أسۍ رۄہنہٕ گوٗل چھِ ونان۔ تُہۍ کیٛاہ چھِو پننِس علاقس منٛز ونان یتھ؟ تُہۍ ہیٚکِو سُہ کمنٹ سیکشنس منٛز لیکھِتھ۔ یُس یہِ رۄہنہٕ گوٗل چھُ، یہِ چھِ أسۍ کٔڑِتھ پتہٕ دٲرِتھ ژھٕنان، مگر دٲرِتھ ژھٕنو نہٕ کِہیٖنۍ، تِکیازِ اتھ چھِ قٕسمہٕ وٲرۍ نیامژٕ بنان۔ یُس یہِ رۄہنہٕ گوٗل چھُ، یہِ چھُ واریاہ طاقتی آسان تہٕ مٲہِر چھِ ونان اتھ چھِ واریاہ ہیلتھ بینِفٹس تہِ۔ امہِ سۭتۍ چھُ أچھن گاش بڑان، امہِ سۭتۍ چھُ سون کھٮ۪ن چٮ۪ن شرۄپان۔ اتھ منٛز چھِ واریاہ وایٹمِنز آسان، مِنرلز آسان، ڈایٹ فایبرس آسان۔ یہِ چھُ سون امیونٹی بڑاونس منٛز مدد دِوان۔ امہِ سۭتۍ چھُ اسہِ کیلسٹرول لیول روزان کنٹرولس منٛز، بلڈ پریشر روزان کنٹرولس منٛز۔ بیٚیہِ چھِ اتھ منٛز واریاہ اینٹی آکسیڈنٹس آسان۔ تہٕ مطلب، یہِ ژھٕنو نہٕ أسۍ یہِ رۄہنہٕ گوٗل دٲرِتھ کِہیٖنۍ، یہِ کرو أسۍ استعمال۔ اتھ چھِ ؤر بنان، اتھ چھُ آنچار بنان، یہِ چھِ أسۍ ٹھوٗل بناونس منٛز مدد کران، یا اتھ چھِ أسۍ سِنۍ تہِ بناوان۔ یہِ رۄہنہٕ گوٗل اگر أسۍ پتہٕ آنچار بناوو، واریاہ بوتلہٕ بناوو، أسۍ ہٮ۪کو پتہٕ یہِ کٕنِتھ تہِ، مطلب امہِ سۭتۍ میلہِ اسہِ روزگار تہِ۔ تہٕ یہِ کوٚڑ اسہِ الہٕ پلہٕ 2 کِلوٗ یہِ رۄہنہٕ گوٗل، تہٕ یتھ چھُ اسہِ وۄنۍ نیُک نیُک کرُن۔ مےٚ تُل شرٛاپٕچ تہِ، بہٕ ژاوُس اندر، تہٕ شُرۍ تہِ چھِ مےٚ سۭتۍ، تہٕ شُرۍ تہِ چھِ مےٚ مدد کران۔ یِم چھِ مےٚ یتھ تَہہ تھاوان دِتھ، تہٕ مےٚ تھوٚو تلہٕ یہِ چاپِنٛگ بورڈ۔ أتھۍ چاپِنٛگ بورڈس پٮ۪ٹھ لاگو أسۍ وۄنۍ یتھ نیُک نیُک کرُن۔ شُرۍ تہِ گٔے اینگیج، تہٕ سٲنۍ کٲم تہِ چھِ گژھان۔ ییٚلہِ تہِ گرِ کانٛہہ کٲم آسو کران، شُرۍ آسوکھ پانس سۭتی تُلان، تِم تہِ آسن ہیٚچھان، تہٕ بیٚیہِ سٲنۍ کٲم تہِ آسہِ آسان گژھان۔ تہٕ ہابِل صٲب تہِ چھُ مےٚ سۭتۍ۔ أمۍ دوٚپ، بہٕ چھلہٕ یِم رۄہنہٕ گوٗل پانے۔ تہٕ اصل پٲٹھۍ چھٔلِتھ کٔرِتھ تھٲے اَسہِ یِم باٹہِ منٛز، مگر یہِ گژھِ پوٗرٕ گۄڈٕنیتھ خۄشٕک گژھُن۔ وۄنۍ لاگو أسۍ آنچار بَرُن، تہٕ اَمہِ باپتھ چھُ مےٚ یَتھ پلیٹَس پٮ۪ٹھ نیوٗمُت یہِ مسالہٕ۔ مےٚ نیوٗ یہِ دانہِ وَل بیول اکھ زٕ چمچہٕ، بیٚیہِ یہِ کلونجی اکھ چمچہٕ، بیٚیہِ یہِ میتھِ بیول اکھ چمچہٕ، بیٚیہِ چھُ یہِ سفید آسُر، تہٕ یہِ نیوٗ مےٚ اکھ زٕ چمچہٕ، بیٚیہِ نیوٗ مےٚ یہِ کرٛہُن آسُر اکھ زٕ چمچہٕ، بیٚیہِ نیوٗ مےٚ یہِ صوبتٕے بٲدیان، بیٚیہِ یہِ نوٗن کوٗتاہ چھُو تُہۍ کھٮ۪وان تَمے حساب نِیِو تُہۍ۔ مےٚ تھوٚو یَتھ پٮ۪ٹھ یہِ زِرۍ چمچہٕ اکھ تہٕ جاوین چمچہٕ اکھ، بیٚیہِ یہِ بٲدیان پاوڈر اکھ زٕ چمچہٕ، بیٚیہِ یہِ دانہِ وَل پاوڈر اکھ زٕ چمچہٕ، بیٚیہِ مرژٕوانٛگن پاوڈر زٕ ترٛےٚ چمچہٕ۔ تہٕ یہِ سورُے مسالہٕ ترٛاوو أسۍ یَتھ رۄہنہٕ گوٗلَس سۭتۍ تہٕ لاگو أسۍ گۄڈٕنیتھ یہِ پانہٕ ؤنۍ رلاوُن۔ یِتھ کٔنۍ پھیُر دِتھ رلاوو أسۍ گۄڈٕنیتھ یہِ اَتھٕ سۭتی۔ أسۍ چھِ گرِ واریاہ محنت کٔرِتھ یہِ رُہن وۄپداوان، مگر پتہٕ چھُنہٕ اَتھ پونٛسہٕ تہِ یِوان کِہیٖنۍ۔ اگر أسۍ یِتھ کٔنۍ یَتھ رۄہنہٕ گوٗلَس یا رۄہنَس آنچار بَرو، پتہٕ اگر أسۍ کٕنو تہِ ہمساین، دوستن، رشتہٕ دارن، أسۍ ہٮ۪کو اَصٕل پونٛسہٕ کمٲیِتھ یا روزگار تہِ کمٲیِتھ۔ مےٚ اوس پھل تیٖل تھوٚمُت گۄڈٕنیتھٕے تایہِ منٛز تیار کٔرِتھ، تہٕ تیار کٔرِتھ ییٚلہِ سُہ ٹھنڈٕ گژھِ، یہِ ترٛوو مےٚ ییٚتھۍ رۄہنہٕ گوٗلَس سۭتۍ۔ تہٕ یہِ تیٖل، مسالہٕ تہٕ یہِ رۄہنہٕ گوٗل چھُ اَسہِ پانہٕ ؤنۍ پوٗرٕ پٲٹھۍ رلاوُن۔ توٚت تیٖل ترٛاوو نہٕ أسۍ کینٛہہ، تیٖل کرو أسۍ گۄڈٕنیتھ تیار، پتہٕ ترٛاووس ٹھنڈٕ تہٕ دِمہوس وۄنۍ پھیُر پھیُر، یُتھ یہِ تیٖل مسالہٕ سورُے رلہِ۔ اگرے تۄہہِ گرِ لۄکچہِ لۄکچہِ بوتلہٕ چھو، تِمنٕے لۄکچن لۄکچن بوتلن منٛز بٔرِتھ تھٲیِو تُہۍ یہِ پرزرو کٔرِتھ۔ مےٚ چھِ یہِ بٔڑ ہِش شیٖشوٗ بوتل۔ کوٗشِش گژھِ کرٕنۍ کہِ ییٚلہِ تہِ آنچار آسہِ بَرُن، شیٖشوٗ بوتلٕے گژھِ استعمال کرٕنۍ، کیازِ اتھ منٛز چھُ یہِ اکھ اصل کھسان تہِ، تہٕ بیٚیہِ چھُنہٕ پتہٕ یہِ خراب تہِ گژھان کینٛہہ۔ مگر یہِ گژھِ آسٕنۍ شیٖشوٗ بوتل ایئر ٹایٹ۔ یہِ بٔڑ شیٖشوٗ بوتل، اتھ گٔے وۄنۍ زٕ ترٛےٚ ؤری، یہِ ٲس مےٚ أنمٕژ کراکری دُکانس پٮ۪ٹھ۔ یہِ میلوٕ تۄہہِ کُنہِ تہِ جایہِ، تُہۍ ہیٚکِو یہِ آن لاین تہِ منٛگنٲیِتھ۔ تہٕ یتھ منٛز پوٗرٕ یہِ بٔرِتھ، یہِ مسالہٕ ہن تہِ برو أسۍ أتھۍ منٛزٕے، تہٕ دِمو أسۍ سۭتۍ سۭتۍ یتھ ژٮ۪ل۔ یوٗتاہ یتھ ژٮ۪ل لگہِ پٮ۪ٹھٕ، تیوٗتاہ کھسہِ اسہِ آنچار اصل۔ تہٕ امہِ پتہٕ یتھ ژٮ۪ل دِتھ تھاوو أسۍ پٮ۪ٹھٕ یتھ یہِ ڈھکنہٕ بنٛد۔ یہِ چھُ ایئر ٹایٹ روزان پٮ۪ٹھٕ، تُہۍ چھِو وٕچھان اتھ چھُ یہِ ڈھکنہٕ تہِ پوٗرٕ پٲٹھۍ بنٛد روزان، ییٚمہِ سۭتۍ ہوا چھُنہٕ اندر گژھان کینٛہہ، تِکیازِ اگرے ہوا اندر گوٚو، یہِ چھُ پتہٕ خراب گژھان، اتھ چھُ لَو تہِ ہٮ۪کان کھٔسِتھ۔ تہٕ أسۍ تھاوو وۄنۍ کُنہِ گرم جایہِ، پرٛارو أسۍ 15 ٹُو 20 دۄہ، تہٕ پتہٕ گژھِ یہِ تیار۔ تہٕ یُس اسہِ یہِ گاسہٕ ہیوٗ درٛاو اَسہِ، یہِ ژھٕنو نہٕ أسۍ دٲرِتھ کِہیٖنۍ، یہِ چھِ پٔژ۔ اتھ کرو أسۍ نیُک نیُک، یہِ چھِ أسۍ ٹھوٗلس سۭتۍ تہِ ترٛاوان، سِنِس سۭتۍ تہِ ترٛاوان، رۄہنہٕ بدلہٕ چھُ یہِ استعمال گژھان یا ؤر تہِ چھِ اتھ بنان۔ تہٕ وۄمید چھِ زِ تۄہہِ تہِ آسِوٕ یہِ أزیُک آنچار پسنٛد آمُت۔ انشاءاللہ سمکھو أسۍ بیٚیہِ جلدی۔ لیکھان ٲسۍزیو کمنٹ سیکشنس منٛز کتہِ پٮ۪ٹھ چھِو وٕچھان تُہۍ یِم سٲنۍ ویڈیوز۔ بِہِو ربس حوالہٕ۔